یُس یہِ اَسہِ پوش چھُنہ آسان، یَتھ چھِ وَنان انگریزی پٲٹھۍ سکروٹم۔ یِم چھِنہٕ یِم، ٹھیٖک چھا، تٔتھۍ منٛز چھِ سپٔرم بَنان۔ پَتہٕ چھُ یِہوٚے گژھان فیوٗز ایگَس سۭتۍ۔ کَتہِ؟ زَنہِ ہِنٛدِس کَتھ منٛز؟ یہِ چھَکھ نہٕ ژٕ سکوٗل منٛز پَرنومُتُے۔ یہِ سکروٹم چھُنہ، یہِ چھُ اللہ تعالیٰ ہَن نٮ۪بر تھوٚومُت باڈی۔ اَمہِ موٗجوٗب تاکہِ اَتھ روزِ باڈی نِش ٹیمپریچر 1-2-3 ڈگری سیلسیس کم۔ مگر أمِس چربی چھِنہ آسان، تٔمِس چھِ یِم پوش روزان پانَس سۭتۍ۔ پَتہٕ چھِ تٔمِس گژھان یِم سپٔرمٕز ختم۔ اَمہِ موٗجوٗب تٔمِس ٹیمپریچر گژھان یِمَن اَپ۔ تَتھ منٛز چھُنہٕ ضروٗری آسان کِہیٖنۍ زَنہِ چھِ پرابلم۔ ٹھیٖک۔ کُنہِ ساتہٕ چھِ آسان مَردَس تہِ پرابلم۔ عمر بھائی، ژےٚ چھے پتہ، بہٕ وَنَے ژےٚ کَتھ اَکھ۔ کیٛاہ؟ ژٕ ؤنۍ زِ یہِ چھا برابر کِنہٕ نہ۔ ژےٚ چھے وٕچھمُت، عام طور چھِ آز اِنفٔرٹِلِٹی ہٕنٛدۍ کیس یِوان، بَچہٕ نہٕ بَنان کِہیٖنۍ بٲژَن۔ تہٕ تَتھ کیٛاہ چھُ وجہ اَکھ؟ کیٛاہ پَتہ؟ تَتھ چھُ مےٚ پوٚرمُت ریسرچ پیپر اَکھ۔ تَتھ منٛز چھُنہٕ ضروٗری آسان کِہیٖنۍ زَنہِ چھِ پرابلم۔ ٹھیٖک۔ کُنہِ ساتہٕ چھِ آسان مَردَس تہِ پرابلم، مگر مَردَن چھِ یوٗجؤلی یِوان تِمَن لَبنہٕ یہِ پرابلم، یِمَن ویٹ آسہِ زیادٕ، یِمَن اوبیسِٹی آسہِ، یِمَن چرٕب آسہِ۔ صحیح۔ تِم کَمہِ موٗجوٗب؟ یُس یہِ اَسہِ پوش چھُنہ آسان، یَتھ چھِ وَنان انگریزی پٲٹھۍ سکروٹم۔ یِم چھِنہٕ یِم ٹاپِک، وٕچھ سا، ییٚلہِ بہٕ یہِ ٹاپِک چھُس آسان پَرُن، تیٚلہِ کَتھ خٲطرٕ یہِ مےٚ بَیالجی پٔرمٕژ ٹُویلتھَس تام؟ مےٚ وَن تہٕ، بہٕ کَتھ خٲطرٕ چھُس تیٚلہِ یہِ پَران؟ یہِ چھُنہ لُکَن وَنُن، تُہۍ یِیِو گرٛاوُنٛڈَس منٛز چرٕب گٲلِو، وٕچھ دٔلیٖل کیٛاہ چھِ گژھان۔ یہِ چھُ ساینَس، یہِ چھُ ساینٹِفِک ٹاپِک، ژٕ کیٛازِ چھُکھ منٛدچھان اَتھ؟ یہِ چھَکھ نہٕ ژٕ سکوٗل منٛز پَرنومُتُے۔ یہِ چھُ ساینٹِفِک ٹاپِک۔ یہِ چھُ ساینَس۔ سٲنۍ کٲم، یہِ چھِ ڈاکٹرَن کٲم۔ ژٕ کیٛاہ میڈِکل سٹوڈنٹ چھُکھا؟ مےٚ چھُ وَننُک غرض چھُ مےٚ یہِ، یُس یہِ سکروٹم چھُ آسان، اَتھ چھِ انگریزی، ژےٚ یی نہٕ شرم ییٚلہِ ژٕ انگریزی بوزَکھ۔ آ، انگریزی پٲٹھۍ وَن۔ بوز، بہٕ زَن وَنَے ژےٚ پوش کٲشِر پٲٹھۍ، ژےٚ گژھی صحیح شرم۔ اَتھ منٛز چھِ زٕ پوش آسان، ٹھیٖک چھا؟ یِمَن وَنان ٹیسٹیٖز انگریزی پٲٹھۍ، ٹھیٖک چھا؟ تٔتھۍ منٛز چھِ سپٔرم بَنان۔ پَتہٕ چھُ یِہوٚے گژھان فیوٗز ایگَس منٛز، ایگَس سۭتۍ۔ کَتہِ؟ زَنہِ ہِنٛدِس کَتھ منٛز؟ Ampullary isthmic junction. ییٚلہِ بہٕ یہِ، تُہۍ وٕچھِو پانَے، ژٕ وٕچھِو ٹیبو کوٗتاہ چھُکھ بَنومُت یہِ سانہِ کٔشیٖرِ منٛز۔ یُتھُے ژٕ یہِ نالیج ہٮ۪کھ کٲنٛسہِ دوستَس دِنۍ یا آن لاین شِیر کَرٕنۍ، اَتہِ چھُ کھۄژان اِنسان۔ یہِ چھُ تیوٗتاہ اِمپاٹَنٛٹ، یہِ چھُ تیوٗتاہ اِمپاٹَنٛٹ ٹاپِک، یہِ گژھِ پرٛٮ۪تھ کٲنٛسہِ آسٕنۍ پَتہ۔ خاص کر رِپروڈَکٹِو سِسٹَم چھِ، کیٛازِ ژےٚ چھے پَنٕنۍ جَنریشَن برٛونٛہہ پَکناوٕنۍ۔ وَننُک غرض چھُ مےٚ یہِ، کٲنٛسہِ اوبیسِٹی چھِ آسان، چربی چھِ آسان، تٔمِس چھِ یُس یہِ سکروٹم چھُنہ، یہِ چھُ اللہ تعالیٰ ہَن نٮ۪بر تھوٚومُت باڈی۔ اَمہِ موٗجوٗب تاکہِ اَتھ روزِ باڈی نِش ٹیمپریچر 1-2-3 ڈگری سیلسیس کم۔ مگر أمِس چربی چھِنہ آسان، تٔمِس چھِ یِم پوش روزان پانَس سۭتۍ۔ پَتہٕ چھِ تٔمِس گژھان یِم سپٔرمٕز ختم۔ اَمہِ موٗجوٗب تٔمِس ٹیمپریچر گژھان یِمَن اَپ۔ یوٗتاہ یِمَن ٹیمپریچر اَپ گژھِ نا، یِم چھِ گژھان ڈِگریڈ۔ ٹھیٖک چھا؟ 3 مِلیَن سپٔرمٕز گژھن آسٕنۍ أکِس ایجوکیلیشنہِ منٛز۔ صحیح۔ 3 ٹُو 4 ml چھِ آسان اَکھ ایجوکیلیشن۔ ٹھیٖک چھا؟ ژٕ کیٛازِ چھُکھ نہٕ لیکچر دِوان یِمَن کالجَن منٛز اَتھ مُتعلِق؟ بہٕ ما چھُس بَیالجی سٹوٗڈنٛٹ، وۄنۍ ہٮ۪کہٕ بہٕ تِم یَپٲری ایٚویر کٔرِتھ۔ وَننُک غرض چھُ مےٚ یہِ، اگر تۄہہِ باسان چھُ تۄہہِ چھو اِنفٔرٹِلِٹی ہِنٛدۍ چانسز، تُہۍ کٔرِو ڈاکٹرَس سۭتۍ تہِ مَشوَرٕ، تَمہِ پَتہٕ کٔرِو تُہۍ بوٚڑ چیٖز، ایٚکٹِو پَنُن پان۔ تُہۍ یِیِو گرٛاوُنٛڈَس منٛز صُبحٲے، تُہۍ کٔرِو رَنِنٛگ، تُہۍ گٲلِو پَنُن چرٕب، بیٚیہِ أنِو تھوڑا ڈایٹ پٕلانَس منٛز چینج۔ پَتہٕ وٕچھِو تۄہہِ دِیِو اللہ تعالیٰ اِنشاء اللہ الرحمٰن اولاد صالحہ۔ پَتہٕ چھِ یِم چانسز، یِمو سۭتۍ چھِ چانسز بَڑان۔ باقٕے چھِ رب الکریٖم، سُہ اگر تۄہہِ یَژھِ، سُہ ہیٚکیو تۄہہِ یِتھ کٔنۍ تہِ دِتھ۔ مگر وۄنۍ چھِ پانَس خیال تھاوُن۔ بیٚیہِ اگر تُہۍ وٕچھِو پَنٕنۍ ہِسٹرٛی، پَنٕنۍ کِتاب پٔرِو، تَتہِ چھِ مُسلمان، he is a athlete, he should be an athlete. تہٕ یہِ گٔیو أزِچ نصیحت تۄہہِ۔ عمر بھایَس سۭتۍ ییٚلہِ بہٕ یِم کَتھٕ چھُس کَران، یہِ چھُ منٛدچھان، نیر خۄدایَس حوالہٕ۔ یہِ چھُ ٹوٹل را کنٹینٹ، تہٕ اگر تۄہہِ یہِ نالیج یِیو میٛٲنۍ پَسنٛد، اَتھ خٲطرٕ دیٖزیو لایک تہٕ سبسکرایب دٲرِتھ۔ آز چھُ مےٚ واریاہ کٲلۍ ووٚنمُت یہِ لایک تہٕ سبسکرایب، بہٕ چھُس نہٕ وَنٲنی قٕصہٕ۔ تہٕ باقٕے دِیِو اِجازت، اللہ حافظ۔